بیٹا، special case of section formula. Section formula special case. گۄڈٕنیتھ تھاوو أسۍ بیٚیہِ اَکہِ لَٹہِ خیال۔ اگر أسۍ اکھ پوینٹ چھُ x1 y1، بیٛاکھ پوینٹ چھُ x2 y2۔ یِم پوینٹ کٔرۍ مےٚ A تہٕ B نام لیٹر سۭتۍ ریپرزینٹ۔ یعنی یتھ أکِس تھوٚو ناو A، یتھ پوینٹس تھوٚو ناو B، ٹھیٖک چھا؟ یِم زٕ پوینٹ یِم مےٚ جوین کٔرۍ، اتہِ بنے اکھ لاین سیگمنٹ AB۔ اگر یتھ لاین سیگمنٹ AB یس کرو یہِ C point internally divide. Internally مطلب گوٚو یُس یہِ C point چھُ، یہِ آسہِ بِٹویٖن A and B۔ تیٚلہِ وَنو أسۍ یَتھ کیٛاہ، أمۍ ہسا کوٚر یہِ انٹرنلی ڈِوایڈ۔ اگر C آو کَتھ کَتھ درمیان؟ A یَس تہٕ B یَس درمیان، تیٚلہِ وَنو C یَن کوٚر AB internally divide. أمۍ کوٚر یہِ ڈِوایڈ، أمۍ بَنٲے اَتھ زٕ پارٹ، اَکھ گوٚو AC، بیٛاکھ گوٚو BC۔ یِمَن دۄن پارٹَن ہُنٛد ریشو، اگر بہٕ یِمَن دۄن پارٹَن ہُنٛد ریشو کَرٕ، سُہ ریشو مون اَسہِ، سُہ چھُ m1 is to m2۔ تٔتھۍ چھِ أسۍ وَنان، C یَن ہسا کوٚر ڈِوایڈ یہِ line segment AB m1 is to m2 ریشوَس منٛز۔ تیٚلہِ کیٛاہ آسن یِم پوینٹ C coordinate? اَمیُک کوآرڈِنیٹس کیٛاہ آسن؟ کوآرڈِنیٹس چھِ زٕ، x coordinate تہٕ y coordinate. ییٚمیُک C یُک x coordinate چھُ آسان m1 x2 plus m2 x1 divided by m1 plus، تہٕ y coordinate چھُ اَمیُک آسان m2 plus m2 y1 divided by m1 plus m2۔ Is it clear? گوٚو یِم آسن کوآرڈِنیٹ۔ وۄنۍ چھِ کینٛہہ سپیشل کیس۔ ییٚمیُک پروٗف پوٚر اَسہِ آلریڈی، سیکشن فارمولا پروٗف۔ وۄنۍ پَرو أسۍ ییٚمِکۍ کینٛہہ کیس نوٹس منٛز۔ اگر بیٹا یہِ C آسہِ ہا مِڈ پوینٹ AB یُک، یعنی اگر یہِ سینٹرس آسہِ ہا یِوان، یُس یہِ لاین سیگمنٹ AB چھُ، اگر یہِ أتھۍ آسہِ ہا یِوان سینٹرس پٮ۪ٹھ، یعنی یُس مِڈل وے پٮ۪ٹھ یی، یعنی سٮ۪مَس یی، نٮ۪صبس پٮ۪ٹھ یی، تَتھ چھِ أسۍ وَنان مِڈ پوینٹ۔ کیٛاہ چھِ وَنان؟ سپوز بہٕ وٕچھِ گۄڈٕنیُک اکھ نِمون أسۍ یِتھ پٲٹھۍ، اگر مےٚ چھُ یورٕ A، یورٕ چھُ مےٚ B، یعنی یُس یہِ C point اوس، یُس یَتھ ڈِوایڈ کران چھُ، یہِ C آو یَتھ سینٹرس، یعنی یہِ بَنیو اَمیُک مِڈ پوینٹ۔ اگر C چھُ مِڈ پوینٹ، یہِ AC یوٗتاہ آسہِ، تیوٗتاہ آسہِ نا BC۔ گوٚو اگر C آسہِ مِڈ پوینٹ، یہِ مِڈ پوینٹ چھُ نا کران اَتھ لاین سیگمنٹس ڈِوایڈ، یعنی انٹرنلی۔ اگر مےٚ وَنُن آسہِ یہِ کَتھ ریشو منٛز چھُ ڈِوایڈ کران، ییٚتٮ۪س ہٮ۪کو أسۍ ؤنِتھ m1 is to m2، أسۍ وٕچھو سُہ ریشو کیٛاہ نیرِ ییٚتٮ۪س۔ ییٚمِکۍ کوآرڈِنیٹ مانو أسۍ، ییٚمِکۍ کوآرڈِنیٹ چھِ x1 y1، ییٚمِکۍ کوآرڈِنیٹ چھِ x2 y2۔ وٕچھِو، گۄڈٕنیتھٕے کرو أسۍ کنسِڈر، یعنی let C be the midpoint, C be the midpoint۔ اگر بہٕ C مانہٕ، یہِ ہسا چھُ midpoint of AB، line segment AB یُک۔ یعنی مےٚ دوٚپ، یُس یہِ لاین سیگمنٹ AB چھُ، اَمیُک مِڈ پوینٹ چھُ C۔ بیٹا، تیٚلہِ آسہِ نا دیئرفور یہِ AC، یہِ آسہِ نا برابر BC یَس۔ گوٚو تیٚلہِ ہٮ۪کن بہٕ لیکھِتھ AC is equal to BC۔ AC کَتھ آسہِ برابر؟ بیٹا، بہٕ کَرٕ وۄنۍ یِمن ریشو۔ یعنی AC اگر برابر چھُ BC یَس، یِم آسن نہٕ کُنہِ نمبرس برابر۔ سپوز یِہُنٛد ویلیو آسہِ کینٛہہ، سُہ نیوٗ مےٚ لیمڈا۔ کیٛاہ نیوٗ مےٚ؟ وۄنۍ کَرٕ بہٕ AC یَس ڈِوایڈ BC۔ سُہ گوٚو ییٚتٮ۪س۔ AC کَتھ چھُ برابر؟ لیمڈا۔ ڈِوایڈ باے BC کَتھ چھُ برابر؟ لیمڈا ڈِوایڈ باے لیمڈا، سُہ گوٚو نا 1۔ گوٚو تَمیُک مطلب گوٚو یہِ ہٮ۪کہٕ نا بہٕ لیکھِتھ 1 is to 1۔ Is it clear? گوٚو تَمیُک مطلب گوٚو AC divide by BC کوٗتاہ درٛاو؟ گوٚو یِمن دۄن پارٹسن ہُنٛد ریشو کوٗتاہ درٛاو؟ گوٚو تیٚلہِ وَنو نا therefore C divides AB internally۔ أمۍ کوٚر نا یہِ internally divide, internally in the ratio, in the ratio۔ کَتھ ریشو منٛز کوٚرُن بیٹا ڈِوایڈ؟ 1 is to 1۔ گوٚو اَتہِ توٚر تۄہہِ یہِ فِکرِ، یُس مِڈ پوینٹ چھُ آسان، سُہ چھُ کران line segments internally divide 1 is to 1 ریشوَس منٛز۔ کیٛازِکہِ یہِ چھُ کلیئرلی، ییٚتہِ بَنے زٕ پارٹ، دۄشوَے پارٹ چھِ اِکوَل، یوٗتاہ یُکُن آو، تیوٗتاہ آو یُکُن تہِ۔ یعنی نٮ۪صٕب آو یُکُن، نٮ۪صٕب آو یُکُن۔ اِکوَل پارٹس بَنے زٕ۔ اَتھ چھِ دوٚیمٮ۪ن پوینٹن وَنان أسۍ، دوٚیمٮ۪ن لفظن منٛز وَنان، C یَن ہسا کٔر یہِ بایسیکٹ۔ کیٛاہ کٔرٕن؟ گوٚو، یُس یہِ مِڈ پوینٹ چھُ آسان، یہِ چھُ کران ڈِوایڈ لاین سیگمنٹس کَتھ ریشوَس منٛز؟ دوٚیمٮ۪ن لفظن منٛز ؤنِو تُہۍ، یہِ C ہسا چھُ کران بایسیکٹ AB یَس۔ سمجھا تۄہہِ؟ أسۍ لیکھِو تُہۍ أسۍ آلسو، اَمہِ پتہٕ ؤنِو تُہۍ also C bisects, also C bisects AB۔ گوٚو زٕ کَتھٕ لَگہِ تۄہہِ پتہ۔ گوٚو یُس مِڈ پوینٹ چھُ آسان، اگر لاین سیگمنٹُک مِڈ پوینٹ نِمہٕ بہٕ، گۄڈٕنِچی کَتھ تھاوُن یاد، سُہ مِڈ پوینٹ چھُ کران لاین سیگمنٹس بایسیکٹ۔ گوٚو یُس پوینٹ بایسیکٹ کرِ، سُے آسہِ مِڈ پوینٹ۔ تھوٚوا یاد؟ یُس پوینٹ بایسیکٹ کرِ لاین سیگمنٹس، سُہ کیٛاہ آسہِ؟ اگر یہِ مِڈ پوینٹ اوس، تیٚلہِ کَتھ ریشو منٛز کرِ یہِ ڈِوایڈ؟ 1 is to 1۔ وۄنۍ چھِ مےٚ وَنُن ییٚمِکۍ کوآرڈِنیٹس کیٛاہ آسن۔ گوٚو أسۍ لیکھٕ بہٕ کوآرڈِنیٹس آف یُس یہِ مِڈ پوینٹ اوس تۄہہِ، midpoint C, midpoint C are، بیٹا، راتھ ہیٚچھنٲو مےٚ تۄہہِ ٹیکنیٖک ییٚمِچ، ٹرٛک ییٚمِچ، تُہۍ کِتھ پٲٹھۍ تھٲیِو یِم کاڈِنیٹٕس یاد، یعنی یِم کاڈِنیٹٕس کِتھ پٲٹھۍ روزیو تۄہہِ یاد۔ تُہۍ تھٲیزیو پوٗرٕ توجہ۔ مےٚ چھِ کاڈِنیٹ زٕ، اکھ گوٚو ایکس کاڈِنیٹ، بیٛاکھ کیٛاہ گوٚو؟ ایکس کاڈِنیٹ ییٚمہِ ساتہٕ مےٚ کرُن آسہِ، ایکس کاڈِنیٹ، اَمہِ خٲطرٕ آسہٕ بہٕ نِوان یِم، یُس یہِ لاین سیگمنٹس، یُس اَمیُک اینڈس چھِ، اینڈ چھُ اَتھ اکھ یورٕ اے، یورٕ اینڈ کُس چھُ؟ بی۔ ییٚمیُک ایکس کاڈِنیٹ تہٕ ییٚمیُک ایکس کاڈِنیٹ۔ یہِ یُس گۄڈٕنیُک اینڈ پوینٹ چھُ، تَمیُک ایکس کاڈِنیٹ چھُ x1۔ یُس دوٚیِم اکھ چھُ، تَمیُک ایکس کاڈِنیٹ چھُ۔ اَمہِ پَتہٕ لیکھٕ بہٕ بۄنہٕ کَنہِ ریشو۔ ریشو آو تۄہہِ 1:1۔ وۄنۍ کیٛاہ چھُنہٕ m1:m2 ratio? کیٛازِکہِ اَسہِ لوٚگ پَتہ آلریڈی پٮ۪ٹھ کَنہِ ریشو کیٛاہ چھُ آسان۔ تَمہِ ساتہٕ ییٚلہِ یہِ مِڈ پوینٹ آسہِ، چھا؟ وۄنۍ کَرو ییٚمہِ سۭتۍ یہِ ضرب۔ x1 into 1 گوٚو x1۔ آوا سَمجھ؟ ییٚمہِ سۭتۍ کَرو بیٹا یہِ ضرب۔ x2 into 1 کیٛاہ گوٚو؟ x2 plus, ٹھیٖک چھا؟ x1 plus x2 divide گوٚژھ کَرُن یہِ پلس یہِ۔ یاد چھُوا؟ یِمن ریشوَن ہٕنٛدٮ۪ن ٹٔرمَن چھُ آسان سم کَرُن۔ یعنی یِم ریشوَس منٛز کٔژ ٹٔرمہٕ چھِ یِوان؟ زٕ ٹٔرم۔ یہِ اکھ گٔے یہِ گۄڈٕنِچ ٹٔرم، یہِ گٔے دوٚیِم ٹٔرم۔ یَتھ تہٕ یَتھ پلس کَرُن۔ 1 پلس 1 کوٗتاہ گوٚو؟ 2۔ تَمہِ 2 سۭتۍ کَرو یَتھ ڈِوایڈ۔ یہِ گوٚو ایکس کاڈِنیٹ۔ وۄنۍ چھُ کَرُن واے کاڈِنیٹ۔ واے کاڈِنیٹ خٲطرٕ نِمو أسۍ یورُک واے۔ یورُک واے کاڈِنیٹ چھُ y1۔ یورُک واے کاڈِنیٹ چھُ y2۔ Ratio چہِ ٹٔرمہٕ چھِ 1 تہٕ 1، چھا؟ ییٚمہِ سۭتۍ یَتھ ضرب، یہِ بَنہِ y1۔ ییٚمہِ سۭتۍ یَتھ ضرب، یہِ بَنہِ y2 بیٹا پلس، ٹھیٖک چھا؟ ڈِوایڈ گوٚوس 1 پلس 1، سُہ گوٚو 2۔ Is it clear? گوٚو یُس مِڈ پوینٹ چھُ آسان، سمجھا تۄہہِ؟ یعنی لاین سیگمنٹ، تَمیُک کاڈِنیٹس کَتھ چھِ آسان برابر؟ ییٚمیُک ایکس کاڈِنیٹ پلس ییٚمیُک ایکس کاڈِنیٹ ڈِوایڈ باے 2۔ ییٚمیُک واے کاڈِنیٹ پلس ییٚمیُک واے کاڈِنیٹ ڈِوایڈ باے، یعنی دوٚیمٮ۪ن لفظن منٛز وَنو أسۍ، یعنی sum of x coordinates divide by 2، sum of y coordinates divide by، یعنی گۄڈٕنِکٮ۪ن دۄن کاڈِنیٹن کَرُن پلس، سمجھا تۄہہِ؟ یعنی گۄڈٕنِکٮ۪ن کاڈِنیٹ، یعنی ایکس کاڈِنیٹ کَرُن پلس ڈِوایڈ کَرُن 2، سُہ نیرِ ایکس کاڈِنیٹ۔ واے کاڈِنیٹس کَرُن واے کاڈِنیٹ پلس ڈِوایڈ کَرُن 2، سُہ نیرِ واے کاڈِنیٹ۔ یَتھ چھِ أسۍ وَنان یَتھ مِڈ پوینٹ فارمولا۔ کیٛاہ چھِ وَنان؟ مِڈ پوینٹ فارمولا چھِ أسۍ یی وَنان۔ یعنی اگر اَکھ لاین سیگمنٹ نِمو، اگر أسۍ تَمیُک مِڈ پوینٹ نِمو، تَمہِ مِڈ پوینٹٕکۍ کاڈِنیٹ کیٛاہ آسن؟ تَمہِ مِڈ پوینٹٕکۍ کاڈِنیٹ چھِ آسان x1 plus x2 divide by y1 plus y2 divide by، سمجھا تۄہہِ؟ مگر یہِ x1 y1 یِم چھِ آسان اَکہِ اینڈ پوینٹٕکۍ کاڈِنیٹس، x2 y2 چھِ آسان بیٚیہِ اینڈ پوینٹٕکۍ کاڈِنیٹس۔ یعنی یَتھ آسہِ زٕ اینڈ پوینٹ یَتھ لاین سیگمنٹس، اکھ آو اے، بیٛاکھ کیٛاہ آو؟ ییٚمیُک کاڈِنیٹ آیہِ x1 y1، ییٚمیُک کیٛاہ آیہِ؟ اگر تُہۍ دٔپِو سی آو سُہ ییٚمیُک مِڈ پوینٹ، گوٚو تیٚلہِ کَرِ سی یَتھ بایسیکٹ۔ سی کٔژ حِصہٕ بَنایہِ یَتھ؟ زٕ، تِم دۄشوَے حِصہٕ کیٛاہ آسن؟ اِکوَل۔ دوٚیِم کَتھ، سی کَتھ ریشوَس منٛز کَرِ یَتھ ڈِوایڈ؟ 1:1۔ ترٛیٚیِم کَتھ، سَمجھا تۄہہِ؟ یِم سی کاڈِنیٹ کیٛاہ آسن اَمہِ ساتہٕ؟ سُہ آسہِ یورُک ایکس کاڈِنیٹ پلس یورُک ایکس کاڈِنیٹ ڈِوایڈ باے 2، یورُک واے کاڈِنیٹ پلس یورُک واے کاڈِنیٹ ڈِوایڈ باے 2۔ تہٕ یَتھ فارمولا چھِ وَنان مِڈ پوینٹ فارمولا۔ ییٚتِس تھاوٕ بہٕ لیکھِتھ تہِ، this formula is called mid point formula, mid point formula, mid point formula. یَتھ چھِ وَنان مِڈ پوینٹ فارمولا۔ یہِ مِڈ پوینٹ فارمولا چھُ لَگان تَمی ساتہٕ، ییٚمہِ ساتہٕ اَکھ پوینٹ کَرِ لاینہِ بایسیکٹ، یا اورٕ آسہِ وَنان اَکھ پوینٹ ہسا چھُ لاینہِ ہُنٛد مِڈ پوینٹ۔ سَمجھا تۄہہِ؟ پوینٹ نمبر سیکنڈ، وٕچھ سا سیکنڈ پوینٹ کیٛاہ تھاوو أسۍ ییٚتہِ یاد؟ سیکنڈ سپیشل کیس کیٛاہ تھاوو یاد؟ سم ٹایمٕز چھِ اَسہِ کینٛہہ کوسچن یِوان تِم، تِمن منٛز چھِ اَسہِ وَنان، ہے، اَسہِ اگر اَکھ لاین سیگمنٹ چھِ AB، یعنی سُہ لاین سیگمنٹ یُس اَسہِ A point تہٕ B point join کرنہٕ سۭتۍ بَنان چھِ، اَتھ اگر اَسہِ اَکھ پوینٹ چھُ ییٚتٮ۪س، فار ایگزامپل C، یہِ C چھُ اَتھ ڈِوایڈ کران، یہِ C یُس چھُ اَمِکۍ کاڈِنیٹ یِم x3 کاما y3، ییٚمِکۍ کاڈِنیٹ چھِ مےٚ پَے۔ بیٹا، مےٚ چھُ وَنُن یہِ C کَتھ ریشو منٛز کَرِ AB یَس ڈِوایڈ۔ سَمجھا تۄہہِ؟ اَتہِ چھِ زٕ طریٖقہٕ تۄہہِ ریشو ژھانٛڈنٕکۍ۔ کٔژ طریٖقہٕ؟ زٕ طریٖقہٕ۔ تۄہہِ چھُ وَنُن یہِ C کَتھ ریشو منٛز کَرِ ڈِوایڈ AB یَس۔ تَمیُک مطلب گوٚو، ییٚمہِ ساتہٕ تُہۍ ییٚتٮ۪س وٕچھِو، ییٚمہِ C یَن بَنٲے ییٚتہِ زٕ پارٹ۔ کٔژ پارٹ بَنٲے؟ اَکھ گوٚو A پٮ۪ٹھ C یَس تام، بیٛاکھ گوٚو B پٮ۪ٹھ۔ گوٚو اگر تُہۍ AC distance کٔرِو، A پٮ۪ٹھ C یَس تام کۭژاہ لینٛگتھ یِیہِ؟ بیٚیہِ کٔرِو B پٮ۪ٹھ C یَس تام کۭژاہ لینٛگتھ یِیہِ؟ یعنی یَہَن تہِ کٔرِو، یَہَن تہِ کٔرِو ذٔریعہٕ۔ کَمہِ ذٔریعہٕ کٔرِو؟ Distance formula. کُس کٔرِو تُہۍ یوٗز؟ Distance formula. ییٚلہِ تۄہہِ ڈِسٹنس فارمولا ذٔریعہٕ یِم دۄشوَے چیٖز لٔگۍ پَتہ، درٛاو نا AC تہٕ BC تہِ۔ پَتہٕ چھُ کَرُن بیٹا AC یَس ڈِوایڈ BC۔ سمجھا تۄہہِ؟ سُہ بَنہِ اَکھ فرٛیکشَن۔ کیٛاہ بَنہِ؟ نیرِ نا کانٛہہ فرٛیکشَن؟ سپوز سُہ فرٛیکشَن درٛایوٕ تۄہہِ m divide by n۔ پٮ۪ٹھ کَنہِ آو نیوٗمریٹر m، denominator کیٛاہ آو؟ n۔ Confuse ما گٔیوٕ؟ گوٚو، یُس یہِ فرٛیکشَن چھِ، اَتھ منٛز آو نیوٗمریٹر m، denominator n۔ اگر یہِ لویسٹ فارم منٛز ٲس، لویسٹ فارم میٖنز اگر یَتھ کثر ژھیٚنۍ، تیٚلہِ وَنو أسۍ ریشو بَنیو m is to n۔ اگر کثر ژھیٚنۍ، کثر ژٔٹِتھ کیٛاہ بَچہِ، سُے گوٚو پَتہٕ ریشو، سمجھا تۄہہِ؟ گوٚو، تیٚلہِ وَنو أسۍ، ییٚمۍ C یَن ہسا کوٚر یہِ ڈِوایڈ کَتھ ریشو منٛز؟ m is to، یہِ گوٚو اَکھ طریٖقہٕ۔ گوٚو، ریشو ژھانٛڈنُک اَکھ طریٖقہٕ چھُ یہِ، ییٚمہِ ساتہٕ مےٚ پَتہ آسن اَمہِ پویِنٹٕکۍ کاڈِنیٹ، یُس ڈِوایڈ آسہِ کَران، بیٚیہِ آسن یِمَن اینڈ پویِنٹَن ہٕنٛدۍ کاڈِنیٹ تہِ پَتہ، تیٚلہِ ہٮ۪کہٕ بہٕ ریشو ایٖزِلی ژھٲنٛڈِتھ۔ سُہ ریشو کِتھ پٲٹھۍ ژھانٛڈَن بہٕ؟ بہٕ کَرٕ A پٮ۪ٹھ C یَس تام تہِ ڈِسٹَنس، ڈِسٹَنس فارمولا ذٔریعہٕ، B پٮ۪ٹھ C یَس تام تہِ ڈِسٹَنس، سمجھا تۄہہِ؟ تَمہِ پَتہٕ کَرٕ بہٕ AC یَس ڈِوایڈ BC، اَتہِ بَنہِ مےٚ اَکھ فرٛیکشَن۔ یُس یہِ فرٛیکشَن بَنہِ، اگر یہِ لویسٹ فارم منٛز ٲس، تیٚلہِ بَنہِ ییٚمیُک ریشو کیٛاہ؟ m is to، تیٚلہِ وَنو أسۍ C یَن کوٚر یہِ ڈِوایڈ m is to n ratio. گوٚو کلیئر یہِ؟ دوٚیِم چیٖز، وۄنۍ چھُ کُنہِ ساتہٕ أسۍ ریشو چھُ، اَسہِ چھُنہٕ ریشو پَتہ آسان کینٛہہ۔ کوسچن چھِ اَسہِ تِم تہِ، تِمَن منٛز چھِ اَسہِ وَنان فاینڈ the ratio, یعنی اَسہِ چھُ آسان ریشو ژھانٛڈُن۔ أسۍ کیٛاہ چھِ کَران کٲم، أسۍ کیٛاہ چھِ ریشو تھاوان؟ وٕچھِو، یُس اَسہِ سیکشن فارمولا منٛز پوٚر اَسہِ، سون ریشو اوس بیٹا، ریشو سون اوس m1 is to m2۔ بیٹا، تُہۍ سمجھو، یہِ ریشو ہٮ۪کَن بہٕ یِتھ پٲٹھۍ لیکھِتھ، m1 is to m2۔ بہٕ کَرٕ m2 سۭتۍ یورٕ تہِ ڈِوایڈ، یورٕ تہِ ڈِوایڈ۔ یہِ بَنہِ نا مےٚ m1 divide by m2 is to، یورٕ بَنہِ m2 divide by m2۔ گوٚو بیٹا، سمجھ چھا یِوان؟ یہِ گوٚو m1 divide by m2 ییٚتہِ۔ m2 یَس کَرٕ بہٕ ڈِوایڈ m2 سۭتۍ، تَتہِ کیٛاہ یی؟ 1۔ بیٹا، یُس یہِ m1 divide by m2 آسہِ، سپوز this is K۔ یہِ ووٚن مےٚ کَتھ برابر؟ K یَس۔ یورٕ یہِ سُہ گوٚژھ is to 1۔ گوٚو ریشو اوسوٕ تۄہہِ m1 is to m2۔ یہِ m1 is to m2 کَتھ فارمُلہٕ ہیٚکِو تُہۍ لیکھِتھ؟ گوٚو بیٹا، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ کوسچن یی، سُہ کوسچن یَتھ منٛز تۄہہِ ریشو ژھانٛڈُن آسہِ، کیٛاہ آسہِ ژھانٛڈُن؟ تُہۍ کیٛاہ ٲسِو ریشو نِوان؟ K is to، مگر گوٚبُر، یہِ گژھِ خیال تھاوُن، ییٚلہِ تُہۍ ریشو ٲسِو K is to 1 نِوان، K is to 1، لاسٹَس گژھِ کَرُن K بدلہٕ ویلیو واپس پُٹ۔ K کیٛاہ چھُ اَصلَس منٛز آسان؟ m1 divide by, یعنی اَصلَس منٛز چھُ آسان K m1 divide by m2 is to چھُنا 1۔ وۄنۍ کَرو کرٛاس ملٹِپلیکیشن، m1 گوٚو ییٚتھٕے، ییٚمہِ سۭتۍ لَگہِ یَتھ ضرب، یہِ بَنہِ نا m1 is to m2۔ گوٚو ریشو کیٛاہ درٛاو تیٚلہِ؟ درٛاو بیٚیہِ سُے ریشو۔ گوٚو اگر تۄہہِ ریشو ژھانٛڈُن آسہِ، تُہۍ چھِو کَرُن ریشو کنسِڈر کیٛاہ؟ K is to 1۔ مگر یہِ گژھِ یاد تھاوُن، K چھُ آسان کَتھ برابر؟ K، یُس تۄہہِ K یُک ویلیو نیرِ، سُہ نیرِ فرٛیکشَنَن منٛز۔ کٕمَن منٛز نیرِ؟ یعنی K کَتھ تھوٚو تۄہہِ ناو؟ m1 divide by, یہِ چھُنا اَکھ فرٛیکشَن۔ گوٚو K نیرِ تۄہہِ، یہِ نیرِ فرٛیکشَن۔ مثال، اگر تۄہہِ ریشو اوس ژھانٛڈُن، تۄہہِ ترٛاووٕ K مثال 2 بائی 3۔ کیٛاہ درٛاو؟ گوٚو تیٚلہِ چھُ تۄہہِ ریشو، یَتھ ریشو منٛز یہِ ڈِوایڈ گژھِ، سُہ چھُ تیٚلہِ 2 is to 3۔ کران کَتھ کٔرِو۔ یعنی کَتھ آیوا تۄہہِ سمجھ؟ کنفیوٗز ما گٔیوٕ اَتٮ۪تھ؟ یہِ پویِنٛٹ چھُ تۄہہِ اَہم لَگان کوسچنَن منٛز۔ اَمہِ علاوٕ چھِ بیٚیہِ تہِ کانٛہہ کانٛہہ پویِنٛٹ لَگان ضوٚرَتھ، سُہ کَرو أسۍ کوسچنَن منٛزٕے ڈِسکس، ٹھیٖک چھا؟